ناظریٖن، یِتھ پٲٹھۍ تۄہہِ پتہ چھِ، یَتھ سیگمنٹس منٛز چھِ أسۍ تۄہہِ کینٛہہ کوڈ وٲڈس بوزناوان کٔشیٖرِ ہِنٛدۍ۔ آز ییٚمہِ کوڈ وٲڈُک اَسہِ انتخاب چھُ کوٚرمُت، سُہ چھُ تِلِم۔ اکھ تِلِم چھُ تۄہہِ بوٗزمُت کہِ کاغذ تِلِم یا کانٛہہ تِلِم، کپر تِلِم، یہِ چھَنہٕ سۄ تِلِم کینٛہہ۔ ییٚمہِ ساتہٕ کوڈ وٲڈُک مےٚ حوالہٕ دیُت، تَمہِ ساتہٕ چھِ یوٗز گژھان، اَتھ چھُ اَمیُک مطلب بدل نیران۔ ہے، مےٚ کیٛاہ سا چھِ ہے تِلِم ہِش باسان۔ ہے، کَتہِ سا اوسُکھ وٕنیُک تام؟ ہے، بہٕ اوسُس تِلِم آمُت تھوڑا سا۔ مےٚ ہا ترٛٲوٕے رَژھ کھنٛڈ تِلِم۔ یہِ تِلِم چھِ اَتٮ۪ن مطلب نیٚنٛدٕر۔ مےٚ ہسا ٲس یہِ نیٚنٛدرِ زۄل کھنٛڈ کھٔژمٕژ، یا مےٚ چھے نیٚنٛدٕر کھٔژمٕژ۔ تَمہِ ساتہٕ چھِ، ہے، مےٚ ہا چھِ ہے تِلِم ہِش باسان۔ وۄمید چھِ أزیُک یہِ لفظ آسہِ تۄہہِ پسنٛد آمُت۔ وارٕ کارٕ پگاہ نوٚو لفظ کانٛہہ ہٮ۪تھ تۄہہِ نِش گژھو بیٚیہِ حٲضِر۔ توٚتامَتھ نمسکار، آداب۔